ریسنٹلی گوٚو یہِ واقعہ۔ لڑکہٕ اکھ گوٚو دُکانس پٮ۪ٹھ، أمِس چھِ زٕ بچہِ۔ کٔژ حظ؟ سانہِ کٔشیٖرِ ہُنٛد واقعہ، سٲنِس سایڈس حال حالٕے گوٚو۔ کٔژ بچہِ ٲسِس؟ یہِ چھُنہ وۄستہٕ حجام حظ، یہِ چھُ أمِس کران شیو۔ یہِ چھُ کیٛاہ ووٚن اَسہِ وَنان، زندگی کیٛاہ چھِ، زندگی کیٛاہ چھِ؟ دوٚپنَس، بہٕ اوسَے ژےٚ ہمیشہِ کران شیو، مگر ژےٚ چھُے نہٕ یہِ کرٛیٚہنیٛار اوسُے نہٕ ژےٚ بٕتھِس آسان، آز چھُے ژےٚ کرٛیٚہنیٛار زیادٕ، توتہِ گٔژھۍ زِ ڈاکٹرس چیک اپ کرناو۔ یہِ آو اورٕ، أمِس باسیو یہِ، أمِس لوٚگ یہِ دِلس، ہے، أمۍ کیٛاہ ووٚن مےٚ؟ یہِ ووٚتھ تہٕ گوٚو ٹیسٹ کوٚر۔ ییٚلہِ أمۍ ٹیسٹ کوٚر، اَتہِ چھُ گامَس منٛزٕے ڈاکٹر، أمۍ نِم رِپورٹ أمِس نِش۔ أمۍ ووٚنُس ڈاکٹر صٲبَن، دوٚپنَس، ژٕ کر کٲم، وٕنکٮ۪ن چھُنہٕ مےٚ یہِ دوا ییٚتہِ موٗجوٗد۔ أمۍ کٔر ڈاکٹرن وۄنۍ حِکمتٕے، دوٚپنَس، وٕنکٮ۪ن چھُنہٕ مےٚ یہِ دوا موٗجوٗد، وۄنۍ کٔرۍ زِ کٲم، ژٕ سوٗزٮ۪ن پَتہٕ مول، بہٕ سوزَے تٔمۍ سٕے اَتھِ یہِ دوا، بہٕ اَنناو۔ ییٚلہِ گوٚو، گرٕ گوٚو، شامن دوٚپُن مٲلِس، "ژٕ گژھ، تٔمۍ آسہِ دوا اوٚنمُت۔" ییٚلہِ مول آو، ڈاکٹر صٲبن دِژ ڈیکس پانس ژٔنٛڈ، دوٚپنس، "مالیا، نیٚچوِس چھُے بلڈ کینسر۔" استغفر اللہ، خدایا رحم۔ أمِس چھُ، أمِس پھٕٹ نا بِچارس کمر۔ کمرس گوٚو خم أتی، یہِ آو اورے ودان ودان۔ ییٚلہِ گرٕ ووت، أمِس ژٔج باکھ نیٖرِتھ۔ نیٚچوِس تہِ توٚر فِکرِ، نسا، چھُ اوسمُت دٲدۍ ونان کیٛاہ تام مےٚ باتھٕے تہٕ مگر وجہ چھُ بدل کیٛاہ تام۔ بہرحال، وۄنۍ کۭتِس کالس روزِ اَتھ پردٕ؟ تہٕ شام گوٚو، یِمن دوٚپُس فوراً نیوٗن سون ہسپتال۔ زٕ ڈوز بٔرِکھ، ترٛیٚیِمہِ ڈوز گوٚو أمِس سونٛچ، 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 زٕ بچہِ ٲسِس لۄکُٹ۔ ترٛیٚیِمہِ ڈوز گوٚو۔